السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٛٲنۍ بٲے ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲینو خۄش خۄشحال تۄہہِ ساروِیَن۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ یہِ ویٖڈیو کِلِپ پٕلے۔ مےٚ چھِ پَے کینٛہہ وَنَن مےٚ کومٮ۪نٛٹ بۄکسَس منٛز یا کینٛہہ آسَن سونٛچان، یہِ کیٛاہ کشمیٖرُک ناو کَران بدنام۔ بہٕ چھُس نہٕ کشمیٖرُک ناو کَران بدنام کِہیٖنۍ، تِکیٛازِ یہِ چھِ آلریڈی وایرَل چَلان سوشَل میٖڈیاہَس پٮ۪ٹھ۔ تُہۍ وٕچھِو بے حیٲیی کۭژاہ چھِ عام گٔمٕژ یَتھ سٲنِس کشمیٖرَس منٛز۔ تُہۍ وٕچھِو منٛدچھان ما چھِ یہِ کوٗر تہٕ منٛدچھان ما چھِ یِم لٔڑکہٕ۔ سُہ وٕچھ کِتھ کٔنۍ چھُ یِمو سوشَل میٖڈیاہَس پٮ۪ٹھ دیُتمُت، کِتھ کٔنۍ چھُ یِمَن ضمیٖرَن دیُتمُت اِجازت، أسۍ ترٛاوو پَنُن ویٖڈیو کِلِپ سوشَل میٖڈیاہَس پٮ۪ٹھ۔ کِتھ کٔنۍ چھِ یِم پنٛنِس گَرَس منٛز پَتہٕ روزان بیٚیہِ تِتھَے کٔنٮ۪تھ؟ خۄداے وَنہِ کریٖمہ معٲفی دیٖزے، خۄدایا معٲفی دیٖزے۔ چلو گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو اَتھ ویٖڈیو کِلپہِ ہِنٛدِس بارَس منٛز اَمہِ مٔزیٖد بیٚیہِ کَتھ۔ چلو وٕچھِو تۄہہِ ویٖڈیو کِلِپ، کیٛاہ چھِ تُہٕنٛز راے یَتھ ویٖڈیو کِلپہِ ہِنٛدِس بارَس منٛز؟ کومٮ۪نٛٹ سیٚکشَنَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کٔرِن سانٮ۪ن حالَن پٮ۪ٹھ خۄداوندِ کریٖم رحم، اَسہِ کٔرِن اَصلُک ہدایت، یِمَن تہِ کٔرِن اَصلُک ہدایت۔ خۄداے چھُ موقعہٕ دِوان ہر کٲنٛسہِ اِنسانَس سُنٛد سُدھرنُک، تِکیٛازِ زِندگی پٮ۪ٹھ چھُنہٕ بروسہٕ آسان کِہیٖنۍ۔ یِمَن زَن آیے أتھی حالتَس منٛز موت، یِم کیٛاہ جواب دِہَن تَتہِ رسوٗلِ پاک صلی اللہ علیہ وسلمَس، یِم کیٛاہ جواب دِہَن خۄداوندِ کریٖمَس؟ چلو دِیِو پنٛنِس بٲیِس اِجازت، بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔